گوٚوٕ تۄہہِ شرم چھُو نہٕ تۄہہِ یِمن بے شرمو، بے شرم، بے شعوٗر زنان۔ بہٕ چھُس تِمن زنان مۄہنوٮ۪ن ونان، یِمن زن گرِ اللہ تعالیٰ ہن آسان پنُن خاندار دیُتمُت، اصل حُسنہٕ کِنۍ تہِ، سیرتی السلام کِنۍ علیکم تہِ۔ ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ افسوس تِمن دُشمن خٲطرٕ، چاہے زٔنۍ ٲسِن یا مرد ٲسِن، ییٚمِس پنٕنۍ شریٖکہِ حیات آسہِ یا ییٚمِس زنہِ پنُن شوہر آسہِ۔ بچہِ تہِ چھِ آسان، مگر امہِ پتہٕ چھُنہٕ یوٗتاہ تہِ أچھن منٛز گاش روزان کِہیٖنۍ۔ امہِ پتہٕ چھِ یِم لو افیئرز تھاوان أکِس نامحرمس سۭتۍ، ییٚمہِ سۭتۍ زٕ گرٕ چھِ تباہ گژھان، بچن ہٕنٛز زندگی چھِ تباہ گژھان۔ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، تمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ گوٚوٕ تۄہہِ شرم چھُو نہٕ تۄہہِ یِمن بے شرمو، بے شرم، بے شعوٗر زنان۔ بہٕ چھُس تِمن زنان مۄہنوٮ۪ن ونان، یِمن زن گرِ اللہ تعالیٰ ہن آسان پنُن خاندار دیُتمُت، اصل حُسنہٕ کِنۍ تہِ، سیرتی کِنۍ تہِ، زینن وول تہِ، آمدنی تہِ، تمہِ پتہٕ تہِ کانٹیکٹ بیٚیِس سۭتۍ تھوٚومُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ سۭتۍ چھُ اکھ نوجوان کران مُلاقات، سُہ چھُ زارٕ قطار حظ ودان۔ تہٕ بہٕ ییٚلہِ کنفرم چھُس کران کہِ دٔلیٖل کیٛاہ چھِ، تہٕ سُہ نوجوان بوے چھُ مےٚ ونان کہِ بہٕ حظ چھُس رۄپیہِ ژور اصل زینان، خالقت کیُتھ چھُم، سُہ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ حظ۔ تہٕ عٲش عشرت، سوٗٹھ، یہِ ضروٗرت میانہِ خاندارنہِ چھُ آسان، سُہ چھُس بہٕ تٔمِس دِوان۔ بہٕ چھُس نہٕ تمامن ماجن بیٚنٮ۪ن یِم وٲڈ ونان کینٛہہ، تِم کورٮ۪ن ونان کینٛہہ۔ بہٕ چھُس تِمن زنانن ونان، تِمن لیڈیٖزن ونان، تِمن یہِ حظ یہِ زنٮ۪ن ونان، بے شعوٗر زنانن، یِمن زن اچھا خاصا پنُن خاندار چھُ آسان گرِ، حلال روزی کماون وول تہٕ حلال پٲٹھۍ أمۍ سٕنٛدۍ اخراجات پوٗرٕ کرن وول۔ تمہِ پتہٕ تہِ سۄ تٔمۍ سٕنٛز خاندارِنۍ سوشل میڈیاہس پٮ۪ٹھ سٹیٹس آسان اپڈیٹ کران، ریٖلہٕ آسان کھالان تہٕ کانٹیکٹ آسان لُکن ہٕنٛدۍ تھٲمٕتۍ۔ حتیٰ کہِ ییٚلہِ نوجوان پننہِ خاندارنہِ چھُ رٹان تہِ، تہٕ تمہِ پتہٕ تہِ چھنہٕ یہِ باز یِوان حظ کِہیٖنۍ۔ تہٕ یِژھ چھنہٕ لیڈیٖز یتھ منٛز حظ 5-10 کینٛہہ، ان گِنت لیڈیٖز چھِ تِم، یِم زن پنُن خاندار تِمن ہاے فاے، چاہے سُہ آفیسر آسہِ، بزنس مین آسہِ، مٔزوٗر آسہِ، what ever سُہ کیٛاہ آسہِ، مگر یِمن بے شعوٗر ذلیٖل زنان مۄہنوٮ۪ن چھنہٕ شرم یِوان کینٛہہ کہِ یِم کۄس حرکت چھِ یہِ کران۔ پتہٕ چھِ یِم مُلوث کران اتھ منٛز پننٮ۪ن بٔچِیَن تہِ، پننٮ۪ن کورٮ۪ن تہِ۔ کِتھ کٔنۍ چھِ کران؟ ییٚلہِ یِم بد حرکت چھِ کران، وارٕ وارٕ، وارٕ وارٕ ییٚلہِ یِہنٛزن کورٮ۪ن، یِہنٛدٮ۪ن بچن چھِ پاے لگان، یِمن تہِ پٮ۪ٹھ چھُ وۄتھان حظ یِہُنٛد روبٕے۔ تہٕ یِم کیٛاہ چھِ پانہٕ کران یہِ کار، پتہٕ کتہِ یِن یہِ حظ سیٚزِ وتہِ یِہنٛزٕ کورِ؟ تِم تہِ چھِ پتہٕ یِہوٚے کار کران اختیار، حتیٰ کہِ تِم چھِ پتہٕ پانہٕ ؤنۍ کتھ تہِ تھاوان حظ۔ بہٕ چھُس تِمن فیملین کران رِکویسٹ، جج چھُسکھ نہٕ کران کینٛہہ۔ وۄنۍ ؤنۍ مےٚ یہِ کتھ تۄہہِ روبہٕ سان اس لیے کہِ دُکھ چھُ لگان۔ بہٕ تہِ چھُس کورِ وول، بہٕ تہِ چھُس ماجہِ بیٚنہِ وول، ییٚتہِ چھُنہٕ کٕہٕنۍ سُہ فرد ییٚمِس نہٕ غلطی چھِ گژھان۔ مےٚ تہِ چھِ غلطی گژھان، تۄہہِ تہِ چھو غلطی گژھان، مگر ییٚلہِ انسان سٕنٛز ایج تھوڑا ہُرنہِ لٔج، پتہٕ گژھِ دٮ۪ماغس منٛز ہیٚنۍ کٲم، بہٕ چھُس عیال بار، مےٚ چھِ عیال، اللہ تعالیٰ ہن کورِ دِژمٕژ وغیرہ وغیرہ۔ مردس تہِ پزِ یہِ خیال کرُن، بہٕ چھُس نہٕ کورِنٕے یوت ونان کینٛہہ، مردن تہِ پزِ سونٛچُن کہِ اگر مےٚ گرِ اللہ تعالیٰ ہن یہِ حظ یہِ خوٗبصوٗرت، میٲنۍ پسندیٖدہ، ییٚلہِ سۄ مہرِنۍ ٲس، تَمہِ ساتہٕ ٲس سۄ تٔمِس پسنٛد۔ پتہٕ گوٚو تٔمۍ سُنٛد خالقت کمزور، تَمہِ ساتہٕ چھُ سُہ لاگان أکِس بیٚیِس کُن یہِ حظ یہِ کانٹیکٹ نمبر یہِ حظ یہِ دِنۍ وغیرہ وغیرہ، رِلیشن بناوُن، نہ آسان خاندارنہِ ہُنٛد، نہ آسان ہُمۍ سُنٛد۔ تہٕ یہِ نجاست گژھِ نہٕ کھیوٚن کینٛہہ، یہِ گوٚو نجاست کھیوٚن۔ تِکیٛازِ اللہ تعالیٰ سٕنٛز پکڑ گژھِ ضروٗر اَکہِ نتہٕ اَکہِ دۄہ۔ اللہ تعالیٰ چھُ اَسہِ مۄہلت دِوان، سُہ چھُ غفور الرحیٖم۔ بہٕ تہِ چھُس گۄناہ گار، تُہۍ تہِ چھِو گۄناہ گار، مگر اللہ تعالیٰ سٕنٛدِس قہرس کھوٗژِو، اچانک یی اَکہِ دۄہ موت۔ اچانک یی مےٚ اَکہِ دۄہ موت۔ یہِ بیٚیہِ چھُس بہٕ کران مرد حضراتن حظ رِکویسٹ، مرد حضراتن، یِمو زن بدعت چھِ أنمٕژ پننہِ زنان، پننہِ یہِ حظ یہِ وایف حظ، وایف، یِم زن غلط رِلیشن شِپ منٛز چھِ آسان پھسیمٕتۍ، گرِ چھِ آسان بِچٲر شریٖف زنان، یہِ حظ یہِ کانٛہہ کوٗر کٲنٛسہِ ہٕنٛز، یۄس أمۍ سٕنٛدِس نِکاحس منٛز چھِ، سۄ چھِ اوٚش تہٕ بتہٕ کھٮ۪وان، سۄ چھَنہٕ ہٮ۪کان کٲنٛسے ؤنِتھ۔ تِکیٛازِ أکِس ازدوٲجی یۄس زندگی چھےٚ نا دۄن بٲژن ہٕنٛز، انسان مرد کرِ کینٛہہ تہِ برداش، مگر خاندارنہِ ہٕنٛز بے وفٲیی کرِ نہٕ زٕہٕنۍ برداش کینٛہہ۔ خاندارِ کرِ پرٛٮ۪تھ کینٛہہ برداش، مگر مردٕ سٕنٛز یہِ بے وفٲیی کرِ نہٕ برداش زٕہٕنۍ کینٛہہ۔ تہٕ تُہۍ کیٛازِ چھِو أکِس جایہِ تہِ نجاست کھٮ۪وان، ہوٚتہِ تہِ، ییٚتہِ تہِ، ییٚتہِ تہِ؟ بہٕ چھُس یِتھٮ۪ن نفرن کران اکھ رِکویسٹ، ییٚلہِ تۄہہِ کٲنٛسہِ کورِ پٮ۪ٹھ چھےٚ نا نگاہ پٮ۪وان، نظر پٮ۪وان، تُہنٛدِس گرس منٛز چھِ کوٗر اکھ، زٕ، ترٛےٚ، what ever کیٛاہ چھُ تِمن ناو۔ بہٕ چھُس تۄہہِ مثال دِوان، مثال، امہِ چیٖزٕ نِش دوٗر روزنٕچ اکھ مثال اکھ چھُس بہٕ تۄہہِ دِوان۔ بیٚیہِ کٔرۍزیو تُہۍ کوٗشِش ایپلاے پانس اندر، بیٚیہِ پتہٕ وٕچھزیو اللہ تعالیٰ ہس پٮ۪ٹھ توکل کٔرِتھ کہِ تُہۍ کِتھ کٔنۍ بٔچِو یہِ حظ یہِ یِمو زٲنی کارو نِش، بد نظری نِش۔ ییٚلہِ تہِ تۄہہِ کٲنٛسہِ کورِ پٮ۪ٹھ نظر پیٚیہِ، اگر سۄ لۄکٕٹ چھِ، انہٲرِش چھِ، بس تٔمِس پٮ۪ٹھ نظر ترٛٲیِتھ، انسان سٕنٛز فطرت چھُ، گۄناہ چھُ گژھان، تٔمِس پٮ۪ٹھ نظر ترٛٲیِتھ ٲسۍزیو تُہۍ پننِس دٮ۪ماغس منٛز یہِ سونٛچ انان۔ کۄس سونٛچ انان؟ کہِ او، میٲنۍ نِچ تہِ چھِ ییٚمسٕے سُنٛد، میانہِ نِچ تہِ چھُ یِہوٚے خالقت۔ با خۄدا با رسول، اگر تُہۍ تَمہِ ساتہٕ أنِو نا مدِ نظر پنٕنۍ کوٗر، پنٕنۍ بیٚنہِ، پنٕنۍ موج، ییٚمِس تہِ لیڈیٖز کُن تُہۍ وٕچھان چھِو، قرآنُک قسم، یی نہٕ زٕہٕنۍ بد خیال، زٕہٕنۍ یی نہٕ بد خیال۔ اَسہِ نِش، أسۍ چھِ دیٖنہٕ نِش دوٗر سب سے زیادٕ۔ مےٚ چھُ پننہِ لایفہِ منٛز تہِ وٕچھمُت، سب سے زیادٕ چھِ أسۍ اللہ تعالیٰ ہَس نِش دوٗر بد نظری کی وجہ سے۔ أسۍ چھِنہ دَپان أسۍ چھِنہٕ گۄناہ کران، أسۍ چھِنہٕ زِنا کران۔ أچھن ہُنٛد زِنا تہِ چھُ آسان، زبٲنہِ ہُنٛد زِنا تہِ چھُ آسان۔ أسۍ چھِ لُکہٕ ہٕنٛدٮ۪ن کورٮ۪ن وَتہِ پَکوٕنٮ۪ن کران ٹَسنہٕ، پَتہٕ چھِ وَنان أمۍ سُنٛد وجوٗد کیُتھ اوس۔ مگر یہِ چھِنہٕ أسۍ سونٛچان، سٲنِس گرس منٛز تہِ چھِ کوٗر، سٲنِس گرس منٛز تہِ چھِ بیٚنہِ، تٔمۍ سُنٛد وجوٗد تہِ آسہِ کانٛہہ وٕچھان، پَتہٕ آسن تِم یہِ حظ یہِ چُکاوان پانہٕ ؤنۍ۔ اس لیے اگر تُہۍ یژھان چھِو تُہنٛزن بیٚنٮ۪ن، تُہنٛزن ماجن ہُنٛد عزت روزِ یہِ حظ یہِ محفوٗظ تہٕ برقرار، لُکہٕ ہٕنٛزن کورٮ۪ن دِیِو عزت۔ لُکہٕ ہٕنٛدٮ۪ن کورٮ۪ن پٮ۪ٹھ، ہٕنٛدِس وجوٗدس پٮ۪ٹھ مہٕ ترٛٲیِو نگاہ بد کینٛہہ۔ ییٚلہِ پیٚیہِ تہِ فطرتن، ییٚلہِ پیٚیہِ، پتہٕ کٔرِو پننِس پانس سۭتۍ، لٔڑِو پننِس ضمیٖرس سۭتۍ۔ تٔمِس چھِ ونان حقیٖقی مُسلمان۔ تِکیازِ ہمیشہِ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ عرض کران، سُہ انسان چھُنہٕ رُت آسان سیرتہٕ کِنۍ کینٛہہ، ییٚمہِ سٕنٛز مجلس خوٗبصوٗرت آسہِ۔ تِکیازِ رٕژ کتھ اوس کران ابلیٖس تہِ۔ کانٛہہ تہِ، بہٕ تہِ ہٮ۪کہٕ رٕژ کتھ کٔرِتھ۔ أنٛدٕرۍ کیٛاہ چھُس بہٕ، سُہ چھُ زانان اللہ تعالیٰ۔ محفلہِ منٛز چھُنہٕ آسان خوٗبصوٗرت بنُن، سوشل میٖڈیاہس پٮ۪ٹھ، فنکشنس منٛز، خانٛدرس منٛز۔ رُت چھُ آسان بنُن تنہٲیی منٛز۔ یُس انسان رُت تنہٲیی منٛز آسہِ نا، سُے چھُ اللہ تعالیٰ سُنٛد محبوٗب بنٛدٕ۔ یعنی کہِ تتھ تنہٲیی منٛز چھُ سُہ کٔمِس کھوژان؟ اللہ تعالیٰ ہس۔ کہِ بہٕ وٕچھا أمِس کورِ بد نظری، مگر میون رۄب چھُ وٕچھان۔ یِتھے کٔنۍ چھُ یِمن لیڈیٖزن تہِ سونٛچُن، اگر بہٕ فلان جوانس چھَس وٕچھان، فلان جوانس چھَس وٕچھان، تِمن پزِ تتٮ۪ن مدِ نظر تھاوُن پنُن لڑکہٕ، پنُن اولاد، پنُن بوے۔ تہٕ پٔرِتھ لیکھِتھ چھِ أسۍ یِم غلطی کران حظ۔ یُس یہِ خاندار بِچور آسان تھٔکِتھ پھٕٹُک، نہ ہورُک نہ یورُک، أمِس آسان۔